सब इंतजार सारस बे यार मदन वारस वारस रूद सब इंतजार सारस बे यार मदन वारस एक हसीना थी यजार ये थी मगर इन क्या अलग अलग जनर ये यजार नहीं मैं वसी कर हूं زہر بات کرنے آتے تلا یور تر کیا میون یزار تیل کر سو چون یہ میون یہ کیا کورس مے ہم چھولی پن بار تم تم چھلن زنڈ کرو سا یتھ پڑنے والے زہر بات کت چل سور یہ زو تھایا ات کیا کرا کچنس پک وکہ کن کورنے یہ گئے نہ تہ من چھ مین گھر سدہ شیت سدان چھ اچھن پہ کھوڑ بوز تہ یہ لگ وام گھر نٹ ہو اندر کی یہ چپن چانہ خطر یہ نئی وی امس من بہ لگ ون کورنے گڑی یہ کڑم یزار ڈور کن ات کتے کت انا مے دپ اگر بہ لفافس مز انا بوزن کھکرائی مے تلین کھکرائی دندان اصل کور لگ مگر ژے پتہ یہ یار بلن پہ چی غبت کر یار بلے ناگن پہ ناگن پہ کس ناگ نہیں ناگ سو سڑکی پہ کہر تک تھے آب کلت اچھا وات پتم ژور وری گھن ایم ایل اے دتا کہر گئی نا کر سڑکی پہ اچھا سڑکی پہ اچھا تم کیا کران یہ آئی مے چپن ایمبولینس بولاس تھان پارس کھانا پا پا ٹاس نیل گرد کھڑ کن وہ پہ امس کر بہت زہس چاقو سی بالکل ترین دہن ڈی
ترٛین دۄہن ترٛین دۄہن ٹُو یہِ بِلکُل ہاکھ دۄہ کھٔتی ژٕ پانے فِلحال نرم گرم آ کرٕ بہٕ پانے کیٛازِ تٔمۍ سٕنٛز گژھِ بیٚیہِ چھُ کیٚنٛہہ سۄ چھِ نیٚبرِمٕے تٔمۍ سٕنٛز گژھِ مےٚ موسس تُل سا تُل سا ژٕ تور مےٚ فِکرِ رَنُن کَرُن ترٛین دۄہن ژٕ ترٛین دۄہن تہِ بیٚیہِ کیٛاہ ووٚن صُبحن بَتہٕ ہُہنٛدِ شامُک یِہنٛدِ اوا صُبحن چاے ہُہنٛدِ بِلکُل شامُک یِہنٛدِ مےٚ دوٚپ حِسما پے کَرٕنۍ تہِ گۄڈٕ چھِ اوقاف صدر تہِ تیُتھ یہِ چھُ اوسمُت کَتٮ۪ن تام ڈوٚنۍ کھورن مےٚ دِیو معٲفی اوا مےٚ تَگہِ نہٕ حِصے کَرُن بِلکُل تُہۍ کٔرِو پانے نیٹ لگے وَلہٕ اَتہِ تہِ مگر رۄپیَس زٕ ساس خبر کٔمۍ رۄپیَس زٕ ساس حِصے کَرنو ہے حِصہٕ کٔرِو ژےٚ بَس دِمے لَتھ دٲرِتھ چالاک کیٛاہ چھُ تَتہِ ہموے حِساب مےٚ کُن تہِ نظر بہٕ چھَس زِٹھ گۄڈنِکۍ دۄہ گٔے مےٚ أمۍ تھٲے نا ترٛےٚ دۄہ گۄڈنِکۍ اوس ژاپُر گۄڈنِکۍ کَتھٕے کھوژکھ لگے اَتہِ کٕم سٕژٕ شامار چھِ سٲنِس گَرَس منٛز ییٚتہِ نَے گۄڈ اَژَن یور نیٚچوٗ اَپارِ ژےٚ کیٛاہ گوٚو وۄتھو تہٕ وۄتھو ژےٚ گوٚو ماتامال تۄہہِ آز یی سون مگر تُہۍ کوٚروٕ مےٚ چوبو سۭتۍ ژوٗر زَنے پھسیوس بہٕ مۄغلن منٛز لگیو ؤنِتھ ژےٚ پَیی چھِ یہِ چھِ آسان برونٛٹھ کَنۍ مےٚ چھُ خوٗن دَزان دَزی ویکھلہِ دَزی یاد چھا پَتہٕ بِلکُل مےٚ چھُ پاے ژٕ کر وۄنۍ لَگے کٲم نہ ژٕ کَر چاے داما اکھ تَیار لایٹ پَرواے ژٕ بیٚیہِ ییٚتھی بَنٲے ژٕ لایٹ پَہَم چاے تۄہہِ نیر لَگے باسہِ ییٚتھی پیارُن مےٚ ٲس پَتہ اَصلی خٲطر گژھِ مےٚ ییٚتی ہوٚتہِ کیٛاہ اوس میانہِ خۄدا صبا ڈۄڈ گنٹے گوٚو یہِ گٔیا چاے بَناونہِ کِنۍ یہِ گٔے آسام چاے تُلنہِ یہِ راجا مَلکنہِ واتن باجا راج لگیو ؤنِتھ مےٚ ہاو گٔیاو یہِ مٔشتٕے بہٕ وَنو وۄنۍ بَتَے بٲسے آوُر تۄہہِ نَے خانٛدار پیوٚن چھُ اکھ بہٕ تہِ گوٚوُس یِہے مٔشِتھ لگیو ؤنِتھ نیٚچِس کُن ٲسٕس آوُر ژےٚ پَیی چھے تٔمۍ سٕنٛز تٔمِس چھُ نہ پَرنَس پیٚوان دھیان تھاوُن رُک رُک بَنے بَتہٕ پھُلے اَن لگے بَتہٕ پھُلے اَن مگر ؤسۍ سۭتۍ گوٚو کٔہر زَن چھُس روزدار تۄہہِ نَے بَتَے مٔنگیم تَن تے گٔے وۄنۍ بیٚیہِ زٕ گَنٹہٕ مےٚ نہ چھُنہٕ وۄنۍ کَتھ تہِ کھسان اَتھ مورمو ہسا بہٕ تَر اَپورٕے مےٚ حظ چھِ پَتہ تُہۍ چھِو الگن الگن کارن لٔگِتھ بہٕ تَر ہُمۍ سٕے نِش تۄہہِ ما بَنہِ پھُلا کانٹا لگا ہاے لگا راجا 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 پیچھے کیا ہے آگے کیا ہے آگے پیچھے بنگلے ہیں آگے پیچھے بنگلے ہیں تو گُر ژوٗر دُشمن ییٚلہِ نہٕ بَتہٕ تہٕ سرٛان کَر ژٕ کیٛاہ کَرنہِ تورُکھ وٕنکیٚس یُکُن تٔمۍ نَے دیُت نہٕ مےٚ بَتہٕ بیکلہِ سۄ نَے درٛایہِ نہٕ کِہیٖنۍ واہ خۄش گٔیے سۄ نَے لَے نہٕ چون تَلہٕ پھوٚت تَلو مےٚ مو کَر تھٲنۍ باو کھٔنزَتھ وٕنۍ دوٚپمے سۄ لَے نہٕ چٲنۍ تَلہٕ پھوٚت ژٕ لایَکھ نہٕ میون تَلہٕ پھوٚت آیا برابردی نَرِ زنٛگہٕ پھٕٹرایے مےٚ نہ یہِ گوٚو نار پوٚز چھُ پرانیو ووٚنمُت دھوبی کا کُتا نہ گرٕ کا نہ گاٹھ کا نہ روٗدُس بہٕ ہورکُے نہ روٗدُس بہٕ یورکُے مےٚ کٔر تَمہِ دۄہ غلطی مےٚ کَرِ سُہ زَنان اگر مےٚ اَکٕے کَرے پَتہٕ واتہِ آس أکسٕے مےٚ ما آسن نہٕ یِم دَکہٕ تہٕ دٲدۍ لَگان مےٚ تھٲو دۄن کَنٮ۪ن پٮ۪ٹھ لَتھ یِمن تہِ گٔے یور نیٖرِتھ یِمن تہِ گٔے یور نیٖرِتھ تہٕ بہٕ گوس تالہٕ کُن نیٖرِتھ میانہِ خۄدایا وۄنۍ کَر ژٕ اورے کیٚنٛہہ سٔبیٖلا مےٚ بَچاو تہٕ